عقیدتی شٲعری منٛز طبع آزمٲیی کرٕنۍ چھِ میانہِ خٲطرٕ تلوارِ دارِ پٮ۪ٹھ پکُن۔ تہٕ تمہِ پتہٕ تہِ کٔر مےٚ اکھ حقیٖر کوٗشِش، بہٕ کرٕ تۄہہِ برونٛہہ کنہِ پیش۔ گۄڈٕ اکھ ژٕ مصرعہٕ۔ دٔدٕ ژل صحراوس بخُش سبزار حسینن۔ دٔدٕ ژل صحراوس بخُش سبزار حسینن۔ جان و تن کیٛاہ ارپن کوٚرُے گربار حسینن۔ دٔدٕ ژل صحراوس بخُش سبزار حسینن۔ جان و تن کیٛاہ ارپن کوٚرُے گربار حسینن۔ زوٗل تتھ ظلماتس کوٚرُن تۄہہِ نوٗر بخشنس۔ زوٗل تتھ ظلماتس کوٚرُن تۄہہِ نوٗر بخشنس۔ فاقہٕ لد صحراوس بنوو گُلزار حسینن۔ اکھ مختصر نظم۔ یہِ کُس چھُ جامن چاک دِتھ؟ یہِ کُس چھُ جامن چاک دِتھ؟ یہِ کُس چھُ نارس سیٖنہٕ دِتھ؟ یہِ کُس چھُ جامن چاک دِتھ؟ یہِ کُس چھُ نارس سیٖنہٕ دِتھ؟ یہِ کس چھُ نیزو سورُے بدن از خوٗنہٕ سٔرۍ کوٚرمُتُے؟ یہِ کُس چھُ پانہٕ تریشہِ ہوٚت خوٗنہٕ سگوان کربلا؟ یہِ بالیقین حسین چھی، نبی سُنٛد نوٗرِ عین۔ یہِ کُس چھُ اتھ کربلس، یہِ کُس چھُ اتھ کربلس بخشان حسن و شباب؟ یہِ کُس چھُ اتھ کربلس بخشان حسن و شباب؟ یہِ کُس چھُ سیٚکہِ شاٹھنٕے پھۄلراوان گُلاب؟ یہِ کُس چھُ سیٚکہِ شاٹھنٕے پھۄلراوان گُلاب؟ یہِ کٔمۍ پان چھپہِ دِتھ وُزنوو انقلاب؟ یہِ کٔمۍ پان چھپہِ دِتھ وُزنوو انقلاب؟ یہِ بالیقین حسین چھی، نبی سُنٛد نوٗرِ عین چھی۔ جزاک اللہ۔ شُکریہ۔